جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. نحمده ونصلي على رسوله الكريم، أما بعد. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. اسہِ اوس چلان آیت، اتھ منٛز اوس طلاقُک مسلہٕ۔ للذين يؤلون من نسائهم تربص أربعة أشهر فإن فاءوا فإن الله غفور رحيم وإن عزموا الطلاق فإن الله سميع عليم۔ امہِ آیہِ کریٖمُک ترجمہٕ چھُ، وَإِنْ عَزَمُوا الطَّلَاقَ، اور اگر کٲنٛسہِ آسہِ طلاقُے ٹھونمُت، اگر کسی نے طلاق ہی کا ارادہ بنایا ہو، تیٚلہِ کیٛاہ فرمووُکھ؟ فَإِنَّ اللَّهَ سَمِيعٌ عَلِيمٌ، ذوالجلال چھُ زانان، سُہ چھُ زانان، سُہ چھُ وُچھان، سُہ چھُ بوزان۔ گوٚو ہر ہر عمل، سُہ چھُ أمِس مردٕ سٕنٛز یہِ أنٛدرِم راے، ییٚمۍ یہِ ایلا اوس کوٚرمُت، ییٚمۍ اَمہِ برونٛٹھِم یہِ جملہٕ اوس ووٚنمُت، سُہ چھُ سُہ زانان أمۍ کَمہِ اینگلہٕ چھُ یہِ ووٚنمُت۔ أمۍ چھا یہِ ووٚنمُت یہِ زنان نژناونہٕ موٗجوٗب، یہِ ہینگ کرنہٕ موٗجوٗب، ہاں، کِنہٕ یہِ چھُ أمِس صحیح معنن منٛز یژھان پانس نِش جُدا کٔرِتھ زندگی ہُنٛد پیٹرن صحیح بناوُن؟ بعض اوقات چھےٚ نِباہ گوٚمُت آسان کینٛہہ۔ یہِ طلاق چھِ اصل میں ایکسٹریم عمل۔ کیٛاہ چھِ؟ لاسٹ بال چھِ یہِ، لاسٹ بال۔ طلاقس متعلق چھِ سرکار دو عالم صلی اللہ علیہ وسلمو فرمومُت، چونکہ اَسہِ چھُ پرُن، والمطلقات یتربصن بانفسہن ثلاثة قروء ولا یحل لہن ان یکتمن ما خلق اللہ فی ارحامہن ان کن یؤمن باللہ والیوم الآخر الی آخر الآیہ۔ اتھ منٛز چھِ یِمن وۄنۍ طلاق سپدِ، یِمن ہُنٛد طلاق گژھِ، یُس مرد پننہِ وۄنۍ خانداری طلاق دی، تس زنانہِ خٲطرٕ کیٛاہ حُکم چھُ وۄنۍ شریعتُک؟ لیکن یہِ طلاقس متعلق فرمو رسول اللہ صلی اللہ علیہ وسلمو، ابغض المباحات، یہِ ہسا چھُ جٲیز۔ کیٛاہ چھُ؟ مگر تمام ییٖتیٛاہ تہِ جٲیز چیٖز چھِ خداے تعالیٰ سٕنٛدۍ، تِمو تمام جٲیز چیٖزو نِش، جٲیز چیٖزو منٛز ناپسندیدہ۔ کیٛاہ؟ ناپسندیدہ۔ زامی چھِ گژھان۔ تمام جٲیز چیٖزو منٛز ناپسندیدہ، ناپسند عمل چھِ یہِ۔ کیوں؟ ییٚمہِ ساتہٕ دۄن فردن جور چھِ گژھان، اَمہِ ساتہٕ چھِ کائناتس سمجھو رنگ یِوان۔ ییٚمہِ ساتہٕ اجنبی زنہِ اجنبی مردس سۭتۍ نکاح کہِ ذٔریعہٕ کیٛاہ چھِ گژھان؟ جور گژھان۔ اَمہِ ساتہٕ چھِ بے حیٲیی روک لگان۔ اَمہِ ساتہٕ چھِ بے راہ روی کیٛاہ گژھان؟ ٹاس لگان، رُکان۔ اور آبٲدی چھِ یِوان وجوٗدس منٛز۔ اس لیے چھِ نکاح برکتُک سبب آسان۔ اور نکاحُکُے سمجھو تُہۍ، ضد چھِ یہِ۔ نکاح چھِ سُہ رٕژ عمل، سُہ عبادت، ییٚمہِ سۭتۍ یِم اجنبی چھِ جُران، لیکن طلاق چھِ تٔتھی نکاحس پھرٛاس ترٛاوُن واجی چیٖز۔ اسی لیے کوٚر مےٚ عرض، ساروِیو منٛز زیادٕ ناپسند یِمو تہِ مباحاتو منٛز، یعنی جٲیز عملو منٛز، جٲیز تو ہیں، کر چھِ جٲیز؟ یہِ سمجھو تُہۍ، یہِ چھِ لاسٹٕچ، یہِ چھِ سُہ گوٗلۍ، ییٚلہِ یہِ نیرِ، واپس نہیں آتی ہے، واپس نہیں آتی ہے۔ اس لیے یہِ ٲسہٕ منٛز کڑنہٕ برونٛٹھ جوانن خٲطرٕ چھِ آسان یہِ عمل، جوانن خٲطرٕ چھِ آسان یِم گُزٲرِشات، اُمتہٕ کٮ۪ن خانٛدر والٮ۪ن خٲطرٕ چھِ یِم گُزٲرِشات، انہرٮ۪ن خٲطرٕ چھِ اَمہِ موٗجوٗب تِم تھاوَن یہِ ذہنس منٛز یہِ ضٲبطہٕ۔ کیٛاہ؟ یہِ چھِ تَمہِ وقتٕچ ضروٗرت ییٚلہِ نہٕ کانٛہہ چارَے آسہِ روٗدمُت کِہیٖنۍ، ییٚلہِ نہٕ کانٛہہ وَتھٕے آسہِ روٗزمٕژ کِہیٖنۍ، تَمہِ وقتہٕ چھِ لفظِ طلاق گژھان استعمال۔ آز چھُ بنیومُت یہِ کھیل سانہِ معاشرُک۔ ہمسایَس سۭتۍ گٔے ہمسایَس لڑٲے۔ کیٛاہ گٔے؟ ہمسایَس سۭتۍ گٔے ہمسایَس لڑٲے۔ أمۍ سٕنٛز خانداری چھِ گرِ۔ ہُمن چھِ گٔمٕژ کلیٖگس کلیٖگس سۭتۍ لڑٲے۔ سٹاف ممبرس گٔمٕژ سٹاف ممبرس سۭتۍ لڑٲے، سُہ چھُ طلاق قسم ہٮ۪وان تتی۔ بیکل۔ گوٚو، تٔمِس چھَنہٕ وٕنہِ پَیی طلاق کَتَتھ چھُ وَنُن تہٕ کَتَتھ چھَنہٕ وَنُن کینٛہہ۔ لڑٲے کٔرٕن ہمساین سۭتۍ، لڑٲے کٔرٕن کنڈکٹرس سۭتۍ، کِراے چھِ یا ییٖژاہ کِنہٕ نہ چھِ، دُکاندارس سۭتۍ، ییٖتسٕے چھا کِنہٕ تیٖتِس، لیکن طلاق کھیوٚن خانداری پٮ۪ٹھ۔ یہِ کُس بیوقوٗفی گٔے؟ گوٚو، اس کو ابھی پتہ ہی نہیں ہے، یہِ چھُنہٕ جامنٕے منٛز اوسمُت تَمہِ وِزِ، ییٚمہِ وِزِ أمِس نکاح تہِ چھُکھ کوٚرمُت۔ یہِ چھُ اوسمُت جامو روٚستُے، کاڑیو روٚستُے وَنو تَتھ۔ اس لیے سونٛچُن چھُ، یُس اَمیُک محل چھُ، تَوَے چھُ یاد تھاوُن، طلاقُک یُس حق چھُ ادا کوٚرمُت شریعتن، حق عطا کوٚرمُت، سُہ چھُن دیُتمُت مردس۔ کَس چھُن دیُتمُت؟ کَس چھُن دیُتمُت؟ مردس۔ زنانہِ نہٕ۔ کیوں؟ فرمووُکھ، زَنہِ چھِ ہنا کمٕے ٹالرنس آسان۔ أمِس چھُ آسان صبر و تحمل کیٛاہ؟ کم پہن۔ أمِس گژھِ نہٕ زیادٕ برداشت کینٛہہ۔ یہِ ہیٚکہِ زیادٕ گٔژھِتھ کیٛاہ؟ ریز۔ اگر وۄنۍ مردٕے اوس ریز گژھان، وَنُن اوسُس ہٲبتھ تہٕ ژھُنُن کٔڑِتھ یورٕ ژوٗرِم طلاق تہِ، پتہٕ دَپہِ نہٕ اَتہِ پیوٚوُے نہٕ کینٛہہ۔ نہ، پیٚیہِ ضروٗری۔ اکھ ووٚنُن اکھ، زٕ ووٚنُن زٕ، ترٛےٚ ووٚنُن ترٛےٚ، ترٛے چھِ آسان۔ اکھ ووٚنُن اکھ، زٕ ووٚنُن زٕ، ترٛےٚ ووٚنُن ترٛےٚ۔ ویدر ترٛےٚ ؤنِن أکسٕے منٛز، ترٛٮ۪نوَے۔ کتھ آیا سمجھ؟ طلاق چھُ پٮ۪وان۔ یہِ چھُ واتان، اثر چھُ واتان، کتھِ چھُ اثر پنُن آسان۔ اچھا، أڑۍ چھِ وَنان اَتھ طلاق کِس بابَس منٛز، دَپان سانہِ معاشرُک، کٔشیٖرِ ہُنٛد، دَپان، کِفایت صٲب، دَپان، بہٕ حظ اوسَے شرارتَس منٛز تَمہِ وِزِ۔ کیٛاہ اوسَے؟ نہ، کیٛاہ اوسَے؟ شرارتَس منٛز۔ ژٕ چھُکھ کھۄژان وَننَس؟ شرارتَس منٛز۔ کیٛاہ اوسُس؟ شرارتَس منٛز۔ دَپان، بہٕ اوسُس شرارتَس منٛز تَمہِ وِزِ۔ تَتھ چھُ آسان سونٛچُن، یُس یہِ طلاق چھِ، نہ چھِ یہِ مِٹھایہِ پھوٚل، نہ چھِ یہِ چِنٛگم، نہ چھِ یہِ کانٛہہ دِوان کٲنٛسہِ آسان آسان۔ یہِ چھِنہٕ آسان آسان یِوان دِنہٕ۔ یہِ چھِ شرارتُکُے اثر آسان۔ تَوَے اوسُے ژےٚ شریعتن ووٚنمُت، ییٚلہِ ژےٚ شرارت کھسی، شرارت کنٹرول کرُن چھی کمال، شرارت وسراوُن چھِنہٕ کمال، شرارتس پٮ۪ٹھ عمل کرٕنۍ چھَنہٕ کمال، بلکہِ شرارت کنٹرول کرُن چھُ۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، "لیس الشدید بالصرعہ، انما الشدید الذی یملک نفسہ عند الغضب۔" بہادر گوٚو نہٕ سُہ کہِ شرارت کھوٚتُس نرِ زنٛگ تھایہِ پھٕٹرٲیِتھ، ٹِپٕے تھایہِ تُلِتھ، تہٕ زنانہِ تہِ والہِ تہٕ ماجہِ تہِ والہِ۔ نہ، فرمووُکھ بہادر گوٚو یُس اَمہِ غضبہٕ وِزِ، یُس شرارتہٕ وِزِ پنٕنۍ تمام اِموشنہٕ تہٕ پنُن نفس تھایہِ کیٛاہ کٔرِتھ؟ کنٹرول کٔرِتھ۔ گۄڈٕنیُک چیٖز، طلاق چھِ نِکہُک ضد۔ طلاق چھِ کران نِکہَس ختم۔ طلاق اکھ ٲسِن، زٕ ٲسِن، ترٛےٚ ٲسِن، تَمیُک اثر چھُ آسان۔ طلاق چھَنہٕ خوشی تہٕ یہِ حظ یہِ غمُک مسلہٕ پیٹرن کینٛہہ، بلکہِ طلاق یَتھ حالتس منٛز، ہاں، کینٛہہ مقام چھِ آسان کہِ سُہ اوس مثلاً پاگل اوس گوٚمُت، پاگل۔ پاگل چھَنہٕ آسان کٕہٕنۍ گوٚمُت تَمہِ ساتہٕ، پاگل نہٕ۔ کہِ تَمہِ پَتہٕ ٲسۍ سُہ وَنان، مےٚ کھیوٚو اَکھ کِنہٕ زٕ کِنہٕ ترٛےٚ، اس لیے سُہ طلاق چھُ پٮ۪وان۔ تہٕ بہرحال، یَتھ منٛز ووٚنُکھ، یَتھ آیہِ کریٖمَس منٛز چھِ تَمے طلاقُک اثر، کہِ ییٚلہِ ہسا وۄنۍ یہِ طلاق ووٚنُکھ أمِس مستوٗراتہِ، طلاق یی وَننہٕ، پَتہٕ کیٛاہ چھُ أمِس کَرُن؟ یہِ ہیٚکہِ ٲسِتھ دۄن ترٛٮ۪ن پیٹرنَن ہٕنٛز یہِ مستوٗرات۔ یا ہیٚکہِ ٲسِتھ یہِ زٔنۍ یَس وٕنۍ مٲنۍتو تازٕ آسہِ خانٛدر گوٚمُت۔ کیٛاہ آسٮ۪س گوٚمُت؟ تازٕ آسٮ۪س خانٛدر گوٚمُت۔ بلکہِ یا وَنو أسۍ نِکاح چھُ گوٚمُت، نِکاح چھُ گوٚمُت، خانٛدر چھُس نہٕ وٕنہِ گوٚمُت، کٲشِر پٲٹھۍ وَنو، کٲشِر پٲٹھۍ۔ دخول تہٕ عدم دخول وَنہٕ نہٕ بہٕ کینٛہہ۔ نِکاح چھُس گوٚمُت، خانٛدر چھُس نہٕ وٕنہِ گوٚمُت، تَمہِ ساتہٕ ییٚلہِ لفظِ طلاق کوٚرُن، تَمہِ ساتہٕ تہِ پیٚیہِ طلاق۔ یا تہِ ہیٚکہِ ٲسِتھ یہِ خانٛدرٕ واجی، یعنی خانٛدر تہِ چھُ گوٚمُت، اَمہِ پتہٕ ہسا ووٚن أمۍ طلاق۔ یِم آسن یِم بٲژ سمکھیمٕتۍ ٲسمٕتۍ، یِم چھِ ٲسمٕتۍ پانہٕ ؤنۍ لَسیمٕتۍ بَسیمٕتۍ، زندگی گُزٲرمٕژ تھوڑا پانَس سۭتۍ، تیٚلہِ چھِ أمۍ سُنٛد الگ نوعیت۔ یا تہِ ہیٚکہِ یہِ ٲسِتھ، یہِ ہیٚکہِ ٲسِتھ وۄنۍ گٔمٕژ پننہِ عمرِ، ایج أمۍ سٕنٛز گُزریمٕژ۔ چوٗنٛکہِ زَنہِ ہٕنٛز علامت چھِ آسان، زَنہِ ہٕنٛز بلوغتٕچ علامت چھِ آسان کہِ تٔمِس چھِ ماہوٲری سپدان۔ کیٛاہ چھِ سپدان؟ ماہوٲری۔ ماہوٲری چھِ ہر رٮ۪تہٕ سپدان تٔمِس، تٔمِس چھُ روزان یہِ دود تقریباً 3 دۄہو پٮ۪ٹھ 10 دۄہن تام۔ تِمن دۄہن نہ چھِ تٔمِس آسان نماز پرٕنۍ، نہ چھِس آسان روزداری۔ توے چھِ تِمن دۄہن منع تہِ تٔمۍ سٕنٛدِس بٲژس تٔمِس نِش گژھنس آسان، منع آسان۔ فاعتزلوا النساء فی المحیض۔ اسی لیے فرمووُکھ، وۄنۍ ییٚلہِ ہسا یہِ مستوٗرات یَس طلاق سپُد، یتربصن، یہِ رُکایہِ پننِس پانس۔ کیٛاہ؟ ییٚلہِ طلاق پیوٚو، گٔے نہٕ جُدا أمِس نِش، وۄنۍ کرِ ہے یہِ نوٚو خانٛدر۔ مگر فرمووُکھ نہ، تانۍ رُکہِ یہِ۔ کۭتِس ٹایمس رُکہِ؟ بانفسہن، پننٮ۪ن پانس رُکایہِ یہِ۔ یِم مستوٗرات گژھن پنُن پان رُکاوٕنۍ۔ کَمہِ نِش؟ نکاح کرنہٕ نِش۔ ثلاثۃ قروء، ترٛٮ۪ن قروء۔ یہِ قروء لفظ چھِ قرءُنُک جمع، چھِ اَتھ استعمال کٔرِتھ۔ مُراد چھِ ترٛٮ۪ن حیضن تام۔ کٔژَن؟ ترٛٮ۪ن حیضن تام، ترٛٮ۪ن ماہوٲرین تام چھِ أمِس پرٛارُن۔ یِم سَمن تقریباً 3 رٮ۪تھ۔ کیٛازِ ہر رٮ۪تہٕ چھِ اَکے لَٹہِ عموٗماً یِوان، عموٗماً۔ یہِ چھُ چانس دوٚیمہِ لَٹہِ تہِ ہیٚکہِ یِتھ۔ کیونکہ یُس مُدتِ طہر چھُ، امام ابو حنیفہ رحمۃ اللہ علیہ نزدیٖک چھِ اَمہِ سۭتۍ مُراد حیض، قروء سۭتۍ مُراد کیٛاہ چھِ؟ حیض۔ لیکن امام شافعی علیہ رحمہ نزدیٖک چھِ اَمہِ سۭتۍ مُراد نِتھ تِمو طہر۔ طہر کیٛاہ گوٚو؟ پٲکی ہُنٛد ٹایم۔ کیٛاہ؟ پٲکی ہُنٛد ٹایم۔ یعنی 3 پٮ۪ٹھ 10 دۄہن تام۔ تہٕ پتہٕ چھُ پٲکی ہُنٛد ٹایم آسان کم سے کم 15 دۄہ۔ اَمہِ گوٚو 25مِس تٲریٖخس پٮ۪ٹھ ہیٚکہِ بیٚیہِ یِتھ یہِ۔ بیٚیہِ ہیٚکہِ گٔژھِتھ، دود ہیٚکہِ گٔژھِتھ۔ اس لیے اس وقت یہ عذر نہیں مانا جاتا ہے۔ بعض اوقات چھِ گژھان مستوٗراتن یِم سوال، تِم چھِ سمجھان کہ ایک ہی مہینے میں دو مرتبہ، ہاں، ایک مہینے کے پہلی شروع تاریخ میں ہو گیا، اس کے بعد ٹھیک، اس کے بعد ہیٚکہِ گٔژھِتھ، کیوں 15 دۄہن روزِ کم سے کم یہِ ٹھیٖک، اَمہِ پتہٕ ہیٚکہِ گٔژھِتھ بیٚیہِ۔ بہرحال، وَنُن چھُ وٕنکیٚنَس، والمطلقات یتربصن بانفسہن ثلاثۃ قروء۔ یہِ پرٛارِ، توٚتام چھَنہٕ أمِس دوٚیِم نکاح کرنَس اجازت کینٛہہ، یوٚتام کیٛاہ گُزرَن؟ ترٛےٚ ماہوٲری۔ کٔژ؟ ترٛےٚ ماہوٲری۔ ہاں، اگر یہِ مستوٗرات ٲس گۄبہِ کھۄر، اگر یہِ ٲس عُذرٕ واجِنۍ، یعنی پریگننٹ ٲس، اور اَتھ منٛز گوٚو أمۍ سُنٛد کیٛاہ؟ طلاق۔ تیٚلہِ چھَنہٕ أمِس ہُم چیٖز وٕچھِنۍ کینٛہہ۔ تیٚلہِ چھِ آسان أمۍ سٕنٛز عدت چھِ، اَتھ چھِ وَنان عدت۔ عدت میٖنٕز سُہ بانٛڈ، سُہ ٹایم، یُس بانٛڈ أمِس شریعتن چھُ کوٚرمُت طے مُدت، کہِ تَتھ دوران ہٮ۪کَکھ نہٕ ژٕ رِشتہٕ کٔرِتھ کینٛہہ، نکاح کٔرِتھ کینٛہہ۔ کیوں؟ وٕچھِو، شریعت چھِ یَژھان پٲکی۔ اَسہِ چھُ سَمجھُن آسان۔ عدت کیٛازِ چھِ؟ عدت چھِ، شریعت چھَنہٕ یَژھان کُنے جایہِ کہِ یِمَن گژھِ اختلاط گژھُن، اَتہِ گژھِ گژھُن کٲنٛسہِ ہٕنٛدِس نسلَس منٛز گڑبڑ۔ شریعت چھِ یَژھان، نہ، یہِ لیکھِ ولد فلاں، یہِ لیکھِ ولد، یہِ لیکھِ فلاں۔ شریعت چھِ یَژھان تَوَے پاک بٲزی، شریعت چھِ صاف۔ شریعت چھِ یَژھان ایک بچے کا ایک باپ ہوتا ہے۔ کتھ آیا سمجھ؟ یی چھِ، یہِ چھِ شریعت یژھان صفٲیی اصل میں۔ یہِ چھَنہٕ یژھان أمِس بناوُن اَمہِ آیہِ مُتہم کینٛہہ، الزام وول کینٛہہ، کہِ خدا نہ خواستہ أمِس پٮ۪ٹھ وَلہِ الزام، ژٕ کُہُنٛد؟ یہِ ژٕ کُہُنٛد چھُ سوال، وُلٹہٕ وول سوال۔ صاف چھُ یہِ۔ تو اسی لیے چھِ شریعت یژھان صفٲیی، توے چھُس وَنان، یتربصن بانفسہن ثلاثۃ قروء، تٔمِس ہسا پزِ رُکاوُن ترٛٮ۪ن ماہوٲرین تام، پزِ نہٕ تٔمِس کِہیٖنۍ تہِ یہِ کرُن کِہیٖنۍ، نکاح کرُن کِہیٖنۍ، تیٖتِس ٹایمس پزٮ۪س رُکُن۔ اگر وۄنۍ یہِ ٲس پریگننٹ آلریڈی، اگر یہِ مستوٗرات ٲس پریگننٹ آلریڈی، تیٚلہِ چھَنہٕ أمِس ہُم تہِ وٕچھِنۍ کینٛہہ۔ تیٚلہِ کیٛاہ چھِ أمِس؟ أمۍ سٕنٛز عدت چھِ آسان ڈِلؤری۔ کیٛاہ چھِ آسان؟ ڈِلؤری۔ اگر یہِ ڈِلؤری گٔے دۄیے دۄہہِ، أمِس اوس گوٚمُت، مٲنِو تُہۍ، کٲنٛسہِ ناچٲکی ٲس کٔرمٕژ، الٹا کام ہے یہ۔ طلاق چھُیی نہٕ اصل عمل، پزِ واریاہ ایوایڈ کرُن۔ آز چھِ مُسلِم کمیونٹی منٛز وۄنۍ یہِ زیادٕ گژھان۔ آز چھِ مسٲیِل أتھی پٮ۪ٹھ گژھان متفرق، اکثر مسٲیِل أتھی پٮ۪ٹھ گژھان کھڑا، معموٗلی معموٗلی چیٖزن پٮ۪ٹھ، طلاقسٕے پٮ۪ٹھ نوبت واسان۔ حالانکہ یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ اگر یہِ گوٚمُت چھُ، کٲنٛسہِ اِنسانن چھُ نٔیمِس رٮ۪تس منٛز دیُتمُت پننہِ مستوٗراتہِ طلاق بِچارِ۔ ہاے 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 افسوس۔ پتہٕ گوٚو أمِس وَنہٕ نہٕ ترٛےٚ ماہوٲری، أمِس کیٛاہ وَنہٕ؟ دوٚپ، یوٗتاہ ٹایم، ییٖتِس ٹایمَس ژےٚ ڈِلؤری گژھی، بس۔ کیوں؟ بِچٲر ہینٛگ چھَنہٕ شریعت أمِس یژھان تھاوُن کینٛہہ۔ ثلاثة قروء۔ تٔمِس خٲطرٕ کیٛاہ گٔے؟ ڈیلیوری۔ یُتھُے ڈیلیوری گژھِ، سُہ گژھِ زَن پانٛژے دۄہہِ۔ بس، أمِس چھُ پانٛژنٕے دۄہَن انتظار کرُن۔ آفٹر that یہ رشتہ کر سکتی ہے، نکاح کر سکتی ہے۔ لیکن امہِ پتہٕ چھِ شریعت ونان، یہِ أنٛدرٕ چھِ، یہِ ژےٚ اتھ بطنس چٲنِس منٛز، چانہِ یٔڈ منٛز یہِ کینٛژھا آسہِ، تٔمِس پزِ نہٕ تِمن چیٖزن ہُنٛد چھُپاوُن سُہ کینٛہہ۔ مُراد کیٛاہ چھِ؟ یہِ یی کہِ ژےٚ چھیا گٔمٕژ خلوت، ژٕ چھُکھا سمکھیمٕژ خانداری، خاندارس، کِنہٕ ژےٚ چھی نہٕ وُنہِ گوٚمتُے کینٛہہ؟ تۄہہِ چھا گوٚمُت معاملہٕ کہِ کنسیٖوٕکۍ مسٲیِل چھا کِنہٕ نہ؟ اگر چھِ، ژےٚ پزی تِمن چیٖزن ہُنٛد تھاوٕنۍ پاسدٲری۔ ولا يحل لهن أن يكتمن ما خلق الله في أرحامهن إن كن يؤمن بالله واليوم الآخر۔ فرمووُکھ، اگر ایمان واجی یہِ زٔنۍ چھِ، اگر ایمان واجی مستورات چھِ، یعنی أمِس چھُ خدا تہٕ رسول خدا صلی اللہ علیہ وسلم سٕنٛدِس شریعتس پٮ۪ٹھ ایمان، تو أمِس خٲطرٕ چھَنہٕ مُنٲسِب، لا يحل لهن، تٔمِس خٲطرٕ چھَنہٕ مُنٲسِب کِہیٖنۍ کہِ سُہ چھُپایہِ، سُہ چھُپایہِ۔ کیٛاہ چھُپایہِ؟ یہِ تٔمِس خداے تعالیٰ ہن اُمید چھِ دِژمٕژ، یٔڈ تٔمۍ سٕنٛز منٛز یہِ چھِ، ما خلق الله في أرحامهن، جو اللہ تعالیٰ نے پیدا کیا ہے اس کے رحم میں۔ کتھ آیا سمجھ؟ یہِ چھُ اِشارٕ اکھ باریٖک کہِ کانٛہہ زٔنۍ ہیٚکہِ ؤنِتھ، دَپہِ، نہ، مےٚ چھُ وُنہِ اِنتظار کَرُن، وُنہِ تہِ اِنتظار۔ حالانکہِ تٔمِس چھِ پَتہ، مےٚ ہسا چھِ گٔمٕژ اُمید پٲدٕ۔ ییٚلہِ اُمید گٔیَس پٲدٕ، اَمہِ مطلب گوٚو تٔمِس چھُ وۄنۍ پرٛارُن تیٖتِس ٹایمَس، ییٖتِس ٹایمَس ڈیلیوری گژھِ۔ سُہ ہیٚکہِ نہٕ کٔرِتھ ترٛیٚیہِ ریٚتہِ کینٛہہ، ترٛیٚیہِ ریٚتہِ چَلہِ نہٕ تٔمۍ سُنٛد رِشتہٕ کینٛہہ۔ ترٛٮ۪نوَے، چوٗنٛکہِ ماہوٲری ما گژھِ تٔمۍ سٕنٛز۔ ییٚلہِ چھِ پریگننٹ چھِ آسان، پریگننٹ مستوٗرات منٛز چھَنہٕ یِم مسٲیِل پَتہٕ یِوان کینٛہہ۔ یہِ چھُ یاد تھاوُن، پریگننٹ مستوٗرات چھَنہٕ پَتہٕ ماہوٲری گژھان کینٛہہ۔ إن كن يؤمن بالله واليوم الآخر۔ اچھا، وبعولتهن أحق بردهن إن كن إن أرادوا إصلاحا۔ اچھا، فرمووُکھ اتھ عدتس دوران، ہاں، اتھ عدتس دوران اگر أمۍ سُنٛد خاندار یژھِ واپس رجوع کرُن، طلاق رجعی بنی۔ کیٛاہ بنہِ؟ طلاق رجعی۔ اگر یہِ خاندار یژھِ واپس یُن، یہِ یژھِ أمِس سۭتۍ رشتہٕ کرُن دُبارٕ بیٚیہِ، یہِ یژھِ رشتہٕ کرُن بیٚیہِ دُبارٕ، تٔمِس ہسا چھُ حق، تٔمِس چھُ حق۔ یعنی أتھی، یِمنٕے أتھی پیٖریڈس اندر اندر یی یہِ، سُہ دی نہٕ پیٖریڈ ختم گژھنہٕ کینٛہہ۔ یِمنٕے ماہوٲری برونٛٹھٕے برونٛٹھٕے، ترٛٮ۪نوَے ماہوٲری ختم گژھنہٕ برونٛٹھ برونٛٹھ یی یہِ واپس۔ کٲشِر پٲٹھۍ، یہِ کرِ رجوع۔ رجوع کرنُک سمپل طریقہٕ چھُ آسان طلاق رجعیس منٛز، یہ اس کے ساتھ وہ عمل کرے جو بیوی سے کرنی ہوتی ہے، یعنی علیک سلیک، بوسو کنار، سلام علیکم، وعلیکم سلام، سورُے کینٛہہ۔ وفی معافی، یِم عملہٕ آسان چھِ بٲژن دۄن ہٕنٛز۔ ییٚمۍ کوٚر اتھ دوران، یہِ گوٚو واپس۔ مگر أمِس گژھِ ارادٕ آسُن، فرمووُکھ، إن أرادوا إصلاحا۔ أمِس اگر ارادٕ اوس کمیُک؟ اصلاحُک۔ کمیُک اوس ارادٕ؟ اصلاح معنی کیٛاہ گوٚو؟ فساد گژھِ نہٕ آسُن ذہنس منٛز کینٛہہ۔ چنانچہ یہِ کیٛازِ ووٚنُکھ کہِ فساد گژھِ نہٕ آسُن کینٛہہ؟ زمانۂ جاہلیتس منٛز ٲسۍ واریاہ مرد یی کران۔ کیٛاہ ٲسۍ کران؟ تِم ٲسۍ کران کٲم، طلاق دِژ اکھ۔ ییٚلہِ ہٮ۪وان ٲسۍ گژھٕنۍ، 3 رٮ۪تھ ہے عدت گژھٕنۍ۔ یُتھُے أمِس وۄنۍ عدت گژھِ ہے، أمِس مُکمل، ہُہ کرِ ہے نوٚو خانٛدر۔ ہُم کیٛاہ ٲسۍ کران؟ ہُم ٲسۍ لاسٹ کِس اینڈس پٮ۪ٹھ بیٚیہِ واپس کران رجوع، تاکہِ یہِ روزِ ہینگ۔ کیٛاہ روزِ؟ ہینگ۔ شریعت چھِ دَپان، نہ، یہِ چھَنہٕ أمِس زَنہِ سۭتۍ کَرُن کینٛہہ۔ یہِ چھَنہٕ کباڑ کینٛہہ، یہِ چھِ زٔنۍ، یہِ چھِ موج، أمِس چھِ اکھ قۭمَتھ۔ اِسلامَن چھُ ویسے تہِ زَنہِ دیُتمُت قۭمَتھ، واریاہ قۭمَتھ دیُتمُت۔ چنانچہ کِتابَن منٛز چھِ لیکھِتھ، زٔنۍ ٲس اِسلام یِنہٕ برونٛٹھ، زٔنۍ ٲس یِوان سَمجھن محض نوکر۔ کیٛاہ ٲس سَمجھن؟ نوکر۔ ییٚلہِ أمۍ سُنٛد خانٛدار اوس مَران، أمِس تہِ اوس دَزُن پٮ۪وان، تٔتھۍ سۭتۍ یِوان زالنہٕ یہِ تہِ۔ ییٚلہِ أمِس ٲسۍ نہٕ حقوٗقٕے کینٛہہ۔ حقوٗق مطلب، یہِ ٲس نہٕ کُنہِ چیٖزٕچ مٲلِک ہٮ۪کان بٔنِتھٕے۔ آز چھِو تُہۍ وٕچھان، زَنہِ خٲطرٕ شریعتَس منٛز چھِ، اگر مردَس یوٗتاہ یی حِصہٕ، زَنہِ تہِ چھِ یوٗتاہ حِصہٕ یِوان۔ گوٚو، زَنہِ تہِ چھِ حِصہٕ پَنُن، گوٚو، مِلکیت چھِ تٔمِس تہِ۔ یِتھے أسۍ چھِ واریاہ بوزان، دَپان، یہِ حظ چھِ تٔمِس ماجہِ ہُنٛد حِصہٕ۔ اَمہِ مطلب گوٚو، ماجہِ ہُنٛد چھُ آسان حِصہٕ۔ یہِ اوس نہٕ اَمہِ برونٛٹھ، یہِ کٔمۍ دیُت یہِ اعزاز؟ زَنہِ۔ اِسلامَن۔ کٔمۍ دیُت؟ اِسلام۔ اسی لیے اِسلام۔ مگر تَتہِ چھِ یہِ تہِ ؤنِتھ، اِسلامَن ووٚن تٔمِس، ژٕ بَناووتھ أسۍ گَرٕچ خانداری، بازرٕچ نہٕ، بازرٕچ نہٕ۔ بازرٕچ خٲطرٕ دوٚپنَس، چانہِ خٲطرٕ تھاوو أسۍ مہار اکھ۔ مہار معنی کیٛاہ گوٚو؟ سُہ تھاوو چون خاندار، سُہ روٗزی ژےٚ نگرٲنی کران۔ نگرٲنی، اگر یہِ خانداری چھِ، أمِس گژھِ خاندار بازر۔ اگر یہِ موج چھِ، أمۍ سُنٛد نیٚچوٗ ہسا گژھِ۔ اگر یہِ بیٚنہِ چھِ، بوے ہسا گژھِ۔ کیٛازِ گژھِ نہٕ؟ کتھ آیا سمجھ؟ یہِ بناوُن نہٕ بازرٕچ زیٖنت اور نہٕ گژھن زنہِ گژھنے بازر تَمہِ آیہِ۔ یاد تھٲیِو، زنٮ۪ن ہُنٛد سُہ بازر گژھُن تہٕ بیوپٲری کرٕنۍ تہٕ باپار بناوُن تہٕ تجارت تہٕ بزنس کرٕنۍ، سُہ چھُ اکثر فتنُک سبب بنان۔ ہاران کوٚت، زینان کوٚت آسن تِم، ہاران کوٚت آسن، that is secondary question. But ییٖژاہ ہنا چھِ گژھان کہِ اُمتٕچ مستوٗرات ییٚلہِ بازرَس چھِ واتان، سُہ چھُ بازرٕچ زیٖنت بنان۔ شریعتن تھوٚو بالکل اعتدال۔ اعتدال کیٛاہ گوٚو؟ دوٚپنَس، ژےٚ چھی احساس، ژےٚ چھی قۭمتھ، تُہۍ کرناوو أسۍ آز ییٚتی افطار۔ ژےٚ چھی قۭمتھ واریاہ، اس لیے اگر ژےٚ قۭمتھ چھی پَنُن سَمجھُن، تیٚلہِ گٔیَکھ ژٕ گَرٕچ خانداری، ژٕ گٔیَکھ نہٕ بازرٕچ کینٛہہ، گوم گام نہٕ کینٛہہ۔ تو شریعتن دیُت فرمان۔ پَتہٕ ہسا گوٚو تٲریٖخَس منٛز لیکھِتھ کہِ تفسیٖرَس منٛز تہِ چھِ یہِ کَتھ آمٕژ۔ فرانسَس منٛز، فرانسَن ہسا کوٚر اَکھ ہنا علاوٕ دیُتُن زَنہِ۔ کیٛاہ دوٚپنَکھ؟ وۄنۍ ہسا گٔے یہِ، أمِس گوٚو، اوٚتام اوس یِوان وۄنۍ، یہِ ہسا چھِ حیوان۔ کیٛاہ چھِ؟ حیوان۔ أمِس ٲسۍ یِوان وَننہٕ زَنہِ کیٛاہ؟ یہِ چھِ حیوان۔ یہِ چھِ حیوانَس منٛز أنٛدرٕ ترٛٲیِتھ روح، بس۔ لیکن بعد میں گٔے ترقی۔ دوٚپُکھ یِمو کیٛاہ؟ نہ، وۄنۍ گٔے یہِ حیوان گٔے نہٕ کینٛہہ، یہِ گٔے اِنسان۔ مگر یُتُے گوٚو أمِس کہِ یہِ گٔے نوکر۔ یہِ کیٛاہ گٔے؟ نوکر۔ شریعتن دوٚپ نہ، أمِس چھِ قۭمتھ۔ توے ووٚن ییٚتہِ مردس، دوٚپُن، "ان ارادوا اصلاحا"، تس مردس پزِ سونٛچُن لچھِ لٹہِ، طلاقِ رجعی دِتھ، اگر یہِ رجوع چھُ کران، رجوع چھُ یژھان کرُن، رجوع کرنہٕ برونٛٹھ چھُ أمِس ہتہِ لٹہِ، بہٕ چھُسا یہِ رجوع کران امہِ موٗجوٗب کہِ أمِس چھُ مےٚ گِنٛدُن بیٚیہِ، أمِس چھُ بناوُن مےٚ گیم، أمِس چھَنہٕ مےٚ دیُن کرنہٕ کِہیٖنۍ، تیٚلہِ کِنہٕ بہٕ چھُس یہِ امہِ موٗجوٗب کران کہِ مےٚ چھِ زندگی رٕژ بناوٕنۍ أمۍ سٕنٛز۔ أسۍ گُزارو پٔزۍ پٲٹھۍ اصل پٲٹھۍ زندگی۔ گوٚو اَسہِ آزُک تام، تہِ کرو نہٕ کینٛہہ۔ ان ارادوا اصلاحا۔ اچھا، ولہن مثل الذی علیہن بالمعروف۔ فرمووُکھ، زنٮ۪ن تہِ ہسا چھِ برابر کینٛہہ حقوٗق مردن ہی۔ ہاں، مردس چھِ ہنا یہِ، مردس چھِ ہنا لایبلٹیز علاوٕ، لہذا لِبرٹی چھَنہٕ تٔمِس اضٲفی، مگر لایبلٹی چھَس علاوٕ۔ لایبلٹیز علاوَس منٛز وَنہِ سُہ، سُہ کٔرِن زَنہِ ہٕنٛز خدمتٕے۔ زَنہِ مہٕ بَنٲے، ترٛٲیِن یَلہٕ گی تہِ، یَلہٕ گی چھِ۔ تٔتھۍ ووٚنُکھ، وَلَہُنَّ مِثْلُ الَّذِي عَلَيْهِنَّ بِالْمَعْرُوفِ، اور عورتوں کو بھی مثل حقوق برابر ہے ان کے مردوں جیسے، یعنی برابر کے حقوق ہیں۔ تِمن تہِ چھُ حق، تِمن تہِ چھُ جینے کا حق، تِمن تہِ چھُ کھانے کا حق، اٹھنے کا حق، بیٹھنے کا حق۔ مگر وَلِلرِّجَالِ عَلَيْهِنَّ دَرَجَةٌ، چونکہ تَتھ خٲطرٕ چھِ بیٛاکھ آیہ کریمہ سورہ نساء، الرجال قوامون علی النساء۔ اللہ تعالیٰ ہن چھِ مردن دِژمٕژ زنانن مقابلس منٛز فضیلت بجر۔ سُہ کیٛاہ؟ سُہ فضیلت معنی گوٚو نہٕ اعمالن منٛز، فضیلت چھنکھ اَمہِ موٗجوٗب دِژمٕژ، ڈیوٹیز چھِ تِمن زیادٕ۔ تِمن چھنہٕ یِم ترٛاوٕنۍ رنٛگ رٔلین منٛز کہِ نگران چھِ آسان مردٕے بہرحال۔ واللہ، اس لیے ٲسۍ انبیاء مرد۔ کم ٲسۍ؟ مرد۔ واللہ عزیز حکیم، اور اللہ تعالیٰ چھُ غٲلب حکمت وول۔ اللہ تعالیٰ چھُ غٲلب۔ مےٚ تہِ تہٕ تۄہہِ تہِ دِیِن خداے تعالیٰ ؤنِتھ بوٗزِتھ زیادٕ عمل۔